اَسہِ چھِ اُمید یَتھ جماعتَس تہِ کَرِ آز معاف۔ رۄبا، أسۍ چھِ ہلم دٲرِتھ چانہِ دربار، یَتھ تہِ کَرٮ۪کھ معاف۔ أسۍ چھِ ہلم دٲرِتھ چانہِ دربار، یَتھ تہِ کَرٮ۪کھ درگُزر۔ دَپوس، گدا آسَے صدا بوزُم کریما۔ گدا گٔری چھِ چانی دربار۔ فقیٖر چھُ، نوتوان چھُ، کمزور چھُ، مُفلِس چھُ، مغلوٗب چھُ، مظلوٗم چھُ، عرش والا۔ فُٹ بال چھکھ بنٲومٕژ، عرش والا۔ کانٛہہ وقارٕے چھُنہٕ دُنیاہَس اندر، عرش والا۔ تِتر بِتر چھِ گٔمٕتۍ مُسلمان، عرش والا۔ کرُکھ أکسٕے امامتس پٮ۪ٹھ کھڑا، عرش والا۔ کرُکھ أکسٕے سونچس پٮ۪ٹھ کھڑا، عرش والا۔ دِکھ آز ہمت تہٕ طاقت، عرش والا۔ دِکھ آز قوت تہٕ بجر، عرش والا۔ آز چھِ یہِ عرب عجم لتہٕ پتہٕ گٔمٕتۍ مُسلمان۔ کر آز ایران کٮ۪ن مُسلمانن پنٕنۍ دستگیٖری۔ کر آز ایران کٮ۪ن مُسلمانن پنٕنۍ دستگیٖری۔ کرُکھ آز ظٲلِم مُسلمانو نِش دوٗر۔ رۄبا، ژھۄٹراو آز ظٲلِمن ہٕنٛدۍ اتھٕ، عرش والا۔ کرُکھ آز ظٲلِم نیست نابوٗد۔ کرکھ عالمِ انسانیتس پنٕنۍ حفاظت۔ کر عالمِ اسلامس پنٕنۍ حفاظت۔ کر تہٕ آز عالمِ اسلامس اندر امن و شانتی قٲیِم، عرش والا۔ رۄبا، أسۍ چھِ چانہِ دربار فقیٖر۔ اگر وۄنۍ چانہِ دربار دکہٕ گوٚو، تیٚلہِ چھِ أسۍ ذلیٖل۔ متہٕ ترٛاوتن یہِ جماعت، عرش والا۔ متہٕ ترٛاوتن یہِ جماعت، عرش والا۔ یُس اَسہِ قیام تہٕ صیام کوٚر، عرش والا، کر تہٕ قبوٗل۔ اے عظمت والا، أسۍ چھُ اعتراف اگر گۄناہ چھِ، مگر ژٕے چھُکھ معاف کرن وول۔ رۄبا، ژےٚ کٕمن بڑٮ۪ن گۄناہ گارن کوٚرُتھ معاف، مگر یہِ چھے گۄناہ گارن ہٕنٛز جماعت، کر آز سانٮ۪ن عٲبن پردٕ پوشی۔ اور رۄبا، ژٕ آیہِ أسۍ چٲنِس دربارس اندر عٲب ہٮ۪تھ، مگر آسہِ نا یہِ ساتہِ اجابت، عٲبو ورٲے تھاو یورٕ، عرش والا۔ عٲبو نِش کر اَسہِ آزاد، گۄناہو نِش کر اَسہِ آزاد، مُشکِلاتو نِش کر اَسہِ آزاد، کر تہٕ امن و شانتی ہٕنٛز زندگی عطا، کر تہٕ بے سہارن پنُن سہارٕ عطا۔ اے عظمت والہِ آغا، کر تہٕ بے بسن بے بسی دوٗر، کر تہٕ بے بسی دوٗر، عرش والا۔ کر تہٕ نرِ موزوٗرن پنٕنۍ یٲری، کر تہٕ نرِ موزوٗرن پنٕنۍ یٲری، عرش والہِ آغا۔ کر تہٕ بے سہارن پنُن سہارٕ عطا۔ رۄبا، ژےٚ چھی مددٕکۍ خزان، ژےٚ چھی عزتٕکۍ خزان، کر تہٕ یتھ قومس عزت عطا۔ بے اولادن سوز تہٕ اولاد، بے اولادن سوز تہٕ اولاد۔ رۄبا، یِمن نیٚچوٮ۪ن ہُنٛد چھُ طمع، کرُکھ سُہ طمع جمع۔ رۄبا، سوزُکھ صالح نیٚچوۍ، کرُکھ صالح اولاد عطا۔ یِمن کورٮ۪ن ہُنٛد طمع، عرش والہِ آغا، سُہ طمع انُکھ جمع۔ رۄبا، یِمن سوٗزمٕتۍ چھِ، تھاوُکھ ہدایتس پٮ۪ٹھ۔ اے عرش والہِ آغا، یہِ آز منٛگہوے تہِ سورُے کٔرزِ قبوٗل۔ اے معاف کرن والہِ پروردگار، ژےٚ چھُ دوٚپمُت، اللهم إنك عفو تحب العفو فاعف عنا۔ رۄب دپان، اے، مےٚ حظ چھُ معاف کرُن خۄش لگان۔ گۄناہ گار بندن چھُ مےٚ معاف کرُن خۄش لگان۔ اور ییٚلہِ بہٕ یژھٕ، بہٕ کرکھ معاف۔ توے دپوس أسۍ، گدا آسَے صدا بوزُم کریما، مُدا سوٗزُم خداوندِ رحیما۔ دپوس مےٚ چٲنی برٛانٛہہ سٲیِل چھُس برس تل۔ رۄبا دِتم دادٮ۪ن دوا، مُشکِل کرُم حل۔ دپس ژٕ نے کریٖم رحم، گژھ کوٚت بہٕ چھپنہِ۔ ژٕ نے کریٖم رحم، گژھ کوٚت بہٕ چھپنہِ۔ رۄبا بہٕ روزان در بدر پروردگارا، بہٕ روزان در بدر پروردگارا۔ دوٚپُس نکیٖرو منکرن ہٕنٛدِس جوابس۔ رۄبا ژٕ تھٲوزٮ۪م ثٲبت قول و قرارس۔ دوٚپُس نصیبا کوثرُک کٔرزٮ۪م مُدُر آب۔ رۄبا وُچھن خیر الورا باجملہ اصحاب۔ دوٚپُس احد بر لب لحد پُر نوٗر کٔرزٮ۪م۔ رۄبا جنتُک خۄش ہوا مسروٗر کٔرزٮ۪م۔ آسہِ نا ساتہِ اجابت یتھ جماعتس کر نارس گُلزار۔ رۄبا آسہِ نا ساتہِ اجابت یتھ جماعتس کر نارس گُلزار۔ أنٛدرِمٮ۪ن دادٮ۪ن سوز أنٛدری دوا عرشہِ والیا، نیٚبرِمٮ۪ن مرضن سوز نیٚبری شفا عرشہِ والیا۔ عظمت والیا آغاز کر بے سہارن سہارا عطا۔ از کر سارے پریشٲنی اسہِ نِش دوٗر۔ از کر سورُے ہم تہٕ غم دوٗر عرشہِ والیا۔ یِمو سوالہِ دُعا کوٚرمُت، رۄبِ کائنات تِہنٛدِس حقس اندر چھی منگان، تِمن سوز شفایہِ کامل۔ رۄبا تِمن سوز شفایہِ عاجل۔ ہسپتال کٮ۪ن بیمارن سوز شفا، بستر کٮ۪ن بیمارن سوز شفا۔ رۄبا یِم دُنیہکیو ڈاکٹرو لا علاج کٔرۍ، اے عرش والیا کرُکھ از رُت علاج، کرُکھ از شفا یٲبی ہُنٛد علاج، کرُکھ از شفا یٲبی ہُنٛد علاج۔ یتھ گامس اندر، یتھ علاقس اندر یِم بیمار ٲسۍ، سوزُکھ شفا، وۄنۍ سوزُکھ شفا عرش والیا۔ اگر أسۍ باوو پنٕنۍ حالات، رۄبا کس باوو، اگر بیٚیِس باوو، ترٛیٚیمِس باوو پام دِن عرش والیا، سٲری چھِ کلہٕ لِمرٲیِتھ۔ اگر پنٕنۍ پنُن گۄناہ انو، پنٕنۍ پنٕنۍ مشکلات انو، پنٕنۍ پنٕنۍ مصٲیب انو، وۄنۍ ترٛاوو چانہِ دربار، وۄنۍ ترٛاوو چانہِ دربار۔ مگر اُمید چھِ، زُوٕے کرکھ نہٕ ژٕ اسہِ دکہٕ۔ یہِ نہ چھُ چون وعدٕ۔ رۄبا، چون وعدے چھُم، بہٕ کیٛاہ دِمہٕ دکہٕ پننٮ۪ن بندن؟ ادٕ یِم گۄناہ چھِ، ادٕ یِم عطرٕ چھِ، ادٕ یِم خطا چھِ، ضروٗر چھلکھ پننہِ رحمت سۭتۍ، ضروٗر چھلکھ پننہِ مغفرت سۭتۍ۔ از کرکھ گۄنہو نِش آزاد، از کرہو عٲبو نِش آزاد، از کرہو پردٕ پوشی۔ رۄب دپان، از کرو پردٕ پوشی۔ رۄبا، یتھ جماعتس کر پردٕ پوشی، ونن وٲلِس کر پردٕ پوشی۔ أسۍ چھِ خطہن اندر، بہٕ چھُسے نہٕ یتھ لایق عرش والیا، بہٕ چھُسے نہٕ یتھ لایق عرش والیا۔ اگر نہٕ چون وۄنۍ فضل آسہِ، اگر نہٕ چون کرم آسہِ، اگر نہٕ ژٕ پنُن سایہِ تھایکھ شاملہِ حال، رۄبا سانٮ۪ن قدمن کر حفاظت، رۄبا سانٮ۪ن قدمن کر حفاظت۔ عٲب دارن کر پردٕ پوشی، گۄناہ گارن کر پردٕ پوشی، عٲب دارن کر پردٕ پوشی۔ آمین یا رب العالمین۔